السلام علیکم سٹوڈنٹس، یُس زَن یہِ تُہُنٛد لیسن چھُ، The Age of Industrialization, lesson number 4، تُہنٛدِ ٹیکسٹس منٛز چھُ۔ اَمیُک یُس زَن بیٛاکھ اکھ ٹاپِک چھُ، سُہ ہٮ۪تھ چھُس بہٕ حٲضِر، یَتھ زَن ناو چھُ بِفور the industrial revolution. ییٚلہِ تہِ أسۍ انڈسٹریلایزیشن ہٕنٛز کَتھ چھِ کَران، اَسہِ چھُ ذہنَس منٛز یِوان خیال، یہِ ہسا چھُ سُہ دور ییٚمہِ ساتہٕ میکنایزڈ فیکٹریز وجوٗدَس آیہِ۔ میکنایزڈ فیکٹریز گٔے تِم انڈسٹریز یِمَن منٛز مِشیٖنٕز چھِ استعمال گژھان، یِم زَن گُڈٕس پٲدٕ چھِ تَتہِ سَپدان۔ تِہنٛدِ خٲطرٕ چھِ گژھان مِشیٖنٕز استعمال یِمَن انڈسٹریزَن منٛز۔ ییٚلہِ تہِ أسۍ انڈسٹریل پروڈکشن ہٕنٛز کَتھ چھِ کَران، تیٚلہِ تہِ چھِ اَسہِ خیال یِوان، یہِ ہسا گٔے یِمنٕے میکنایزڈ انڈسٹریزن ہٕنٛز پروڈکشن۔ یا یُتُے یوت نہٕ کینٛہہ، اگر أسۍ انڈسٹریل ؤرکٲرٕس چھِ کُنہِ جایہِ بوزان ٹٔرٕم، اَسہِ چھِ تَران فِکرِ، یِم ہسا چھِ تِم ؤرکٲرٕس یِم زَن یِمَن میکنایزڈ فیکٹریزن منٛز کٲم چھِ کَران۔ مگر یہِ چھُ بالکل چھُ یہِ اَتھ برعکس، بلکہِ یِم زَن، چوٗنٛکہِ یُس زَن یوٗرپ چھُ، یوٗرپَس منٛز آو گۄڈٕنیتھٕے انڈسٹریل ریولوٗشن، یِم میکنایزڈ انڈسٹریز آیہِ یوٗرپَس منٛز وجوٗدَس منٛز گۄڈٕنیتھ، ایسپیشلی اِن اِنگلینڈ۔ تَمہِ برونٛٹھ تہِ آسہٕ گژھان میکنایزڈ انڈسٹری وجوٗدَس یِنہٕ برونٛٹھ تہِ اوس گژھان گُڈٕس پروڈیوٗس۔ کَمہِ خٲطرٕ؟ انٹرنیشنل مارکیٹ خٲطرٕ، انٹرنیشنل ٹرٛیڈ کرنہٕ خٲطرٕ۔ تَمہِ ساتہٕ تہِ ٲسۍ ٹرٛیڈٲرٕس ٹرٛیڈ کران انٹرنیشنل مارکیٹَس منٛز۔ چوٗنٛکہِ یُس زَن یہِ اَمہِ برونٛٹھ اوس یِم گُڈٕس پروڈیوٗس گژھان، تِم ٲسۍ أکِس سسٹمَس تحت پٲدٕ گژھان۔ تَتھ سسٹمَس تھوٚو ناو ہِسٹورِیَن، یُس یِم زَن چھِ، تِمو تھوٚو تَتھ ناو پروٹو انڈسٹریلایزیشن۔ پروٹو انڈسٹریلایزیشن گوٚو سُہ اکھ سسٹم یَتھ منٛز یِم پٲدٕ ٲسۍ گژھان، یِم گُڈٕس میکنایزڈ انڈسٹری وجوٗد یِنہٕ برونٛہہ، تِم ٲسۍ گژھان with the help of hands پٲدٕ۔ تِمن وَنو ہینڈ میڈ گُڈٕس ٲسۍ یِم گژھان۔ یِم کَتہِ ٲسۍ گژھان پٲدٕ؟ یِم ٲسۍ نہٕ یِمن میکنایزڈ فیکٹریزن منٛز پٲدٕ گژھان کینٛہہ، بلکہِ ٲسۍ یِم یِوان پروڈیوٗس کرنہٕ وِدِن the families, یِم زَن تَمہِ ساتہٕ فیملیٖز آسہٕ، تَمہِ ساتہٕ ٲسۍ تِم تِمنٕے فیملیٖزَن منٛز پروڈیوٗس یِوان کرنہٕ تِم گُڈٕس، یِم زَن انٹرنیشنل مارکیٹَس منٛز ٲسۍ کٕننہٕ یِوان۔ یِم زَن فیملی ممبٲرٕس ٲسۍ تَمہِ ساتہٕ آسان ڈِفرنٹ فیملیٖزَن ہٕنٛدۍ، تِم ٲسۍ تَتھ منٛز سٲری اِنوالو آسان اَتھ ٹرٛیڈَس منٛز۔ سُہ سسٹم، یَتھ سسٹمَس تحت یِم زَن یِم گُڈٕس ٲسۍ یِوان بَناونہٕ یِم میکنایزڈ انڈسٹری برونٛٹھ، یہِ تۄہہِ وٕچھِو کِتھ کٲٹھۍ ٲسۍ یِوان بَناونہٕ وِد the help of hands, بیٚیہِ یِم ٲسۍ آسان فیملی بیسڈ انڈسٹری، اَتھ سسٹمَس چھِ یِوان پروٹو انڈسٹریلایزیشن۔ چوٗنٛکہِ یِم زَن یوٗروپِیَن ٹاونٕز ٲسۍ، یوٗروپِیَن ٹاونٕز ٲسۍ ڈیولپ، یِمَن منٛز اوس trade develop as compared to countryside۔ Country side گوٚو یِم زَن دِہٲتی علاقہٕ چھِ آسان۔ مگر پھر بھی کینٛژَن یوٗروپِیَن ٹاونزَن منٛز درٛاے کینٛہہ مٔرچَنٹٕس، تِم درٛاے کینٛہہ مٔرچَنٹٕس یا ٹرٛیڈٲرٕس وَنو أسۍ، تِم گٔے کُکنَتھ؟ تِم گٔے کنٹری سایڈ کُن۔ تِم کیٛازِ گٔے کنٹری سایڈ کُن؟ تِم گٔے اَمہِ موٗجوٗب کنٹری سایڈ کُن، تِکیٛازِ تِم یُتھُے تِم کَرِہَن اَتہِ کٮ۪ن لُکَن وَنہِ ہَن تِم، یِم زَن گامٕکۍ لُکھ چھِ، تِمَن وَنہِ ہَن تِم، تُہۍ کٔرِو سا سانہِ خٲطرٕ پروڈیوٗس گُڈٕس، أسۍ ہسا کٕنو تِم انٹرنیشنل مارکیٹَس منٛز۔ وۄنۍ چھُ سوال پٲدٕ سپدان، اگرے یوٗروپِیَن ٹاونٕز ڈیولپ ٲسۍ، تَتہِ بَنہِ ہَن نہٕ تِمَن تِم گُڈٕس پروڈیوٗس کٔرِتھ، تِم کیٛازِ آے کنٹری سایڈ کُن؟ یُس زَن ٹاوُن چھُ آسان، آلریڈی اوس تَتہِ ٹرٛیڈ ڈیولپ، تَتہِ بَنہِ ہَن تِمَن آسٲنی سان، مگر تَتھ اوس وجہ کینٛہہ۔ تَتھ کیٛاہ وجہ اوس؟ یِم زَن یوٗروپِیَن ٹاونٕز ٲسۍ، یُس زَن تَتیُک ٹرٛیڈ اوس، یا تَتیُک مارکیٹ اوس، سُہ اوس کنٹرول کوٚرمُت کَمو؟ دۄیو گرُپو، urban crafts and trade guilds۔ Urban crafts گٔے یِم زَن دستکار اَتِکۍ چھِ، دستکار گٔے یِمَن کانٛہہ کسٕب چھُ آسان۔ فار ایٚگزامپٕل، اگرے کانٛہہ کاٹن کلاتھ آسہِ ہا ویٖو کران، وونان آسہِ ہا کاٹن کلاتھ، سُہ گوٚو اکھ دستکار، سُہ گوٚو کاٹن کلاتھُک دستکار، یا سُہ گوٚو کرافٹٕس مین وَنہٕ ہا تٔمِس، یا سُہ چھُ کاٹن کلاتھَس منٛز، یا سُہ چھُ ویٖوِنٛگ کران کاٹن کلاتھٕچ، یا اگر کانٛہہ ووٗلن کلاتھ آسہِ ہا ویٖو کران، تٔمِس وَنان، یہِ ہسا چھُ بیٛاکھ، بیٚیہِ کپرُک چھُ یہِ دستکار، یا چھُ ووٗلن کپُر چھُ یہِ سُپِن کران یا وونان چھُ یہِ۔ اچھا، یُس زَن ٹرٛیڈ گِلڈ چھُ، ٹرٛیڈ گِلڈ چھُ آسان ایسوسیشن، یہِ گٔے ایسوسیشن، یہِ گوٚو گرُپ آف ٹرٛیڈٲرٕس، یہِ چھُ آسان گرُپ آف ٹرٛیڈٲرٕس۔ اَتہِ ٲسۍ واریاہ ٹرٛیڈ گِلڈٕس۔ یُتُے یوت نہٕ کینٛہہ، یِم زَن یِم روٗلٲرٕس ٲسۍ اَتِکۍ اَمہِ ساتٕکۍ، یِم زَن یِم حکوٗمت کَرَن وٲلۍ ٲسۍ اَمہِ ساتہٕ، یِم ٲسۍ مونارکٕس، یِمو اوس دیُتمُت یِمَن ٹرٛیڈ گِلڈٕس یِم زَن ٲسۍ، یِم ایسوسیشن آف ٹرٛیڈٲرٕس یا گرُپ آف ٹرٛیڈٲرٕس، یِمَن اوس اَکھ رایٹ اَکھ آمُت دِنہٕ۔ سُہ رایٹ کیٛاہ اوس؟ یِمَن ٲس ٹرٛیڈ مونوپالی۔ ٹرٛیڈ مونوپالی گوٚو، یِمَے ہیٚکہِ ہَن ٹرٛیڈ کٔرِتھ، یِمَن منٛز یِم ٹرٛیڈ ٲسۍ کَران، تِمَن منٛز ہیٚکہِ ہا نہٕ بیٛاکھ کانٛہہ ٹرٛیڈ کٔرِتھ کِہیٖنۍ۔ فار ایٚگزامپٕل، اگرے کانٛہہ ٹرٛیڈ گِلڈ اوس یا کانٛہہ ٹرٛیڈر اوس، سُہ اوس کاٹن کلاتھَس منٛز ٹرٛیڈ کَران، تَتھ منٛز ہیٚکہِ ہا نہٕ بیٛاکھ ٹرٛیڈر اَتہِ ٹرٛیڈ کٔرِتھ کِہیٖنۍ۔ گوٚو، یِمَن ٲس مونوپالی۔ مونوپالی گٔے یی، أکسٕے اَکوے پروڈیوٗسر یا اَکوے سیلر ہیٚکہِ مارکیٹَس منٛز چیٖز کٕنِتھ یا پروڈیوٗس کٔرِتھ، بیٛاکھ آسہِ نہٕ تٔمِس مُقابل ہورٕ کِہیٖنۍ۔ اَمہِ سۭتۍ کیٛاہ چھُ فٲیدٕ یِوان؟ اَمہِ سۭتۍ چھُ فٲیدٕ یِوان، ییٚلہِ کٲنٛسہِ مانوپالی چھِ آسان، تٔمِس چھِ پانَس تام ریٹ فِکٕس تھاوُن، سُہ کوٗتاہ تھایہِ ریٹ، سُہ کَم تھایا، زیادٕ تھایا، تِکیٛازِ تٔمِس چھُنہٕ بیٛاکھ اَتہِ کِہیٖنۍ۔ تٔمِس چھُ، اگر تٔمِس بیٛاکھ آسہِ ہا، تٔمِس اوس تیٚلہِ تَمے حِساب ریٹ تھاوٕنۍ، سُہ کوٗتاہ ریٹ تھایہِ۔ اس لیے یِمو اوس اَتہِ ٹرٛیڈ گِلڈسن ییٚلہِ مانوپالی اوس، تیٚلہِ اوس یِمو اَتہِ پرٛایس کوٚرمُت کنٹرول۔ یُس زَن اَتیُک پرٛایس اوس، سُہ اوس کنٹرول کٔرِتھ۔ سورُے کَمپِٹِشَن اوس یِمَن، یُس زَن اَتہِ ٹرٛیڈ کَمپِٹِشَن، سُہ اوس یِمو کَمپِٹِشَن تہِ کنٹرول کوٚرمُت۔ یِہوٚے وجہ چھُ، ییٚلہِ یِمَن مانوپالی ٹرٛیڈ گِلڈسن ٲسۍ، یِم زَن یِم مٔرچَنٹٕس ٲسۍ، باقٕے یِم زَن ؤتھۍ ٹرٛیڈ کَرنہِ، تِم وَنہٕ بہٕ، یِم کیٛازِ ؤتھۍ ٹرٛیڈ کَرنہِ بیٚیہِ؟ بیٚیہِ کیٛاہ مٔرچَنٹٕس، بیٚیہِ ٹرٛیڈٲرٕس گٔے پٲدٕ، تِم کیٛازِ ؤتھۍ ٹرٛیڈ کَرنہِ تہٕ تِم گٔے پَتہٕ کُکنَتھ؟ تِم گٔے کَنٹرٛی سایڈَس کُن۔ یہِ وٕچھِو تُہۍ، یِم کیٛازِ گٔے کَنٹرٛی سایڈَس کُن۔ وۄنۍ وٕچھو أسۍ، یِم زَن یِم مٔرچَنٹٕس چھِ، یِمو کیٛازِ لوٚگ ٹرٛیڈ کَرُن؟ چوٗنٛکہِ یُس زَن یوٗرپ چھُ، یہِ اوس ایڈوانسٕڈ ہمیشہِ، وٕنکیٚس تہِ چھُ ایڈوانسٕڈ۔ اِنٛگلینٛڈ یُس زَن اوس اَتہِ، یۄس یہِ کَنٹرٛی ٲس، یِمو لاجہِ واریاہ واریاہ کَنٹرٛیٖز، واریاہ واریاہ کالونیٖز بَناونہِ۔ پنٛنہِ پنٛنہِ کالونیٖز کَرِ یِمو کیپچَر، الگ الگ کالونیٖز۔ تہٕ یُس زَن یوٗرپ چھُ، یوٗرپَن ہسا بَنوو اَکھ کالونی اَکھ، تَتھ اِنڈیا، اِنڈیا تہِ بَنے یوٗرپٕچ کالونی۔ وۄنۍ چھُ ییٚتہِ سوال پٲدٕ سَپدان، کالونی کیٛاہ گوٚو؟ کالونی ہسا گوٚو سُہ اَکھ ایریا یا سُہ اَکھ کَنٹرٛی، یَتھ پٮ۪ٹھ زَن بیٛاکھ پاوَرفُل کَنٹرٛی قبضہٕ چھِ کَران، سیٲسی طور، پُلِٹِکٔلی چھِ اَتھ پٮ۪ٹھ قبضہٕ کَران۔ فار ایٚگزامپٕل، اِنڈیاہَس پٮ۪ٹھ کوٚر قبضہٕ کٔمۍ؟ برطانیہَن کوٚر، یَتھ زَن اِنٛگلینٛڈ تہِ چھِ أسۍ وَنان، گرٛیٹ برٛٹن۔ گرٛیٹ برٛٹنَس تہٕ اِنٛگلینٛڈَس منٛز چھِ تھوڑا بہت فرق، تہٕ ییٚتھَس وَنہٕ نہٕ بہٕ سُہ کینٛہہ، کُنہِ ساتہٕ اگرے موقعہٕ آو، تَمہِ ساتہٕ وَنو۔ یۄس زَن یہِ کالونی چھِ، یہِ چھِ آسان، اَتھ پٮ۪ٹھ چھُ آسان بیٚیہِ پاوَرفُل کَنٹرٛی ہُنٛد قبضہٕ۔ یُتھُے یِمو باقیَن یِمَن پُوَر کَنٹرٛیٖزَن پٮ۪ٹھ قبضہٕ کوٚر، اَتہِ، چوٗنٛکہِ اَتہِ ٲس گورمٮ۪نٛٹ وۄنۍ یِہِنٛزٕے آسان۔ کَمَن ہِنٛز؟ یِم زَن یِم پاوَرفُل کَنٹرٛیٖز چھِ آسان، یِمَن چھُ وۄنۍ یہِ مارکیٹ بَنیو یِمَن گُتُل گُتُل۔ بازار، یہِ مارکیٹ گوٚو بازار، یُس یِمَن مارکیٹ وۄنۍ ایٚویلیبٕل چھُ، یِمَن چھُ وۄنۍ گُتُل گُتُل۔ وۄنۍ چھِ اوٚتانۍ ٲسۍ یِمَن پنٛنے خٲطرٕ یوت گُڈٕس کَرٕنۍ پرٛوڈیوٗس، وۄنۍ چھِ یِمَن کالونیٖزَن منٛز یِم پیٖپٕل چھِ، تِہِنٛدِ خٲطرٕ یِم ہیٚکن تَتہِ تہِ ٹرٛیڈ کٔرِتھ، تَتہِ یِم لُکھ چھِ، تِمَن تہِ چھُ ضروٗریاتِ زِندگی۔ اس لیے اگر یِم تور تہِ نِیَن یِم پرٛوڈَکٹٕس، یِم گُڈٕس اَتہِ پٮ۪ٹھ، پنٛنیو کَنٹرٛیٖزو پٮ۪ٹھ، یِم ہیٚکن یِمَن کالونیٖز منٛز تہِ واریاہ نفع کمٲیِتھ۔ اس لیے ییٚلہِ اَمہِ سۭتۍ گوٚو ٹرٛیڈ ایٚکٕسپینٛڈ، ٹرٛیڈ گوٚو اَمہِ سۭتۍ بَڑیو ٹرٛیڈ۔ اچھا، یُس یہِ ٹرٛیڈ بَڑیو، اَمہِ سۭتۍ ہسا گٔے، اوٚتانۍ یِم ٹرٛیڈٲرٕس ٲسۍ ٹاونَس منٛز ٹرٛیڈ کران یا یِم وۄنۍ چھِ اَمہِ کھۄتہٕ، وۄنۍ ہیٚکن اَتھ منٛز زیادٕ ٹرٛیڈٲرٕس ایڈجسٹ گٔژھِتھ، زیادٕ مٔرچَنٹٕس ہیٚکن اَتھ منٛز ایڈجسٹ اَتھ ٹرٛیڈَس منٛز گٔژھِتھ، تِکیٛازِ وۄنۍ چھِ زیادٕ پرٛوڈَکشَن بَناوان۔ اوٚتانۍ یِم ٹرٛیڈ گِلڈٕس یِم زَن ٲسۍ، یِم ٲسۍ پرٛوڈَکشَن بَناوان، یِم ٲسۍ کٔژ تانی اوٚتانۍ یِم ٹرٛیڈ کَران؟ اگر یِم، فار ایٚگزامپٕل، اگر یِم لُکہٕ 1000 اوس ٹرٛیڈ کَران یا 2000، 4000، 10,000 آسن ہا ٹرٛیڈ کَران، وۄنۍ بَڑیو مارکیٹ تہِ، اس لیے وۄنۍ گژھن اَتھ منٛز زیادٕ زیادٕ ٹرٛیڈٲرٕس ایڈجسٹ، بیٚیہِ ٹرٛیڈٲرٕس ہیٚکن ایڈجسٹ گٔژھِتھ۔ یِم زَن تِم ٹرٛیڈٲرٕس ٲسۍ یا مٔرچَنٹٕس ٲسۍ، تِم ہیٚکہِ ہا نہٕ اَتھ ٹرٛیڈَس منٛز ؤسِتھ کِہیٖنۍ، یُس زَن ٹاونَس منٛز کَنٹرول اوس کوٚرمُت یِمو ٹرٛیڈ گِلڈٕسو۔ تہِ ووٚن مےٚ، تِکیٛازِ تِم کیٛازِ ہیٚکہِ ہَن نہٕ ؤسِتھ اور کِہیٖنۍ۔ اور اَمہِ پَتہٕ چھِ یِم، ییٚلہِ یِم اور گژھان چھِ کَنٹرٛی سایڈَس منٛز، یِم زَن پُوَر پیٖزَنٛٹٕس چھِ آسان، تِم چھِ ایٖگَرلیسلی کَران یہِ ایٚکسیٚپٹ، یعنی کہِ تِم چھِ بے صبری سان ایٚکسیٚپٹ کَران یِہُنٛد، اَہَن سا، أسۍ دِمو تۄہہِ، یِمَن مٔرچَنٹسَن چھِ وَنان یِم، اَہَن سا، أسۍ دِمو تۄہہِ پرٛوڈیوٗس کٔرِتھ یِم گُڈٕس، پَرواے چھُنہٕ کینٛہہ۔ وۄنۍ چھُ سوال ییٚتھَس پٲدٕ سَپدان، یِم پُوَر پیٖزَنٛٹٕس، یِم زَن کَنٹرٛی سایڈَس منٛز روزَن وٲلۍ لُکھ چھِ، یِمو کیٛازِ کوٚر یہِ ایٚکسیٚپٹ؟ یِمَن آسہِ ہا، ہیٚکہِ ہا اَتہِ بدل کانٛہہ کٲم تہِ ٲسِتھ، مگر یِمو کیٛازِ کوٚر یہِ ایٚکسیٚپٹ؟ یِہوٚے چھُ سوال۔ اَتھ چھُ وجہ یی، یُس زَن تۄہہِ پٔتمہِ ؤریہِ، یُس زَن ناینتھ کلاسَس منٛز تۄہہِ ہِسٹرٛی منٛز چھُ لیسَن اَکھ پوٚرمُت، فارسٹ سوسایٹی اینڈ کالونایزیشَن، یُتھُے ہیوٗ چھُ کیٛاہ تام ناو تَتھ چیپٹرَس۔ تَتھ منٛز چھُ، چوٗنٛکہِ تَتھ منٛز چھُ یہِ تۄہہِ پوٚرمُت، چوٗنٛکہِ یُس زَن یوٗرپ اوس اَمہِ ساتہٕ، یُس زَن ورلڈ اوس، ورلڈَس منٛز ٲس پاپُلیشَن آلریڈی کَم۔ تَمہِ ساتہٕ ٲسۍ اوپُن فیٖلڈٕ زیادٕ ایٚویلیبٕل۔ وٕنکیٚس چھِ پٔرنہِ ہِنٛز، زٔمیٖنٕچ آسان کٔمی، مکان چھِ آسان بَناوٕنۍ زیادٕ زیادٕ لُکَن، وٕنکیٚس بَڑے آبٲدی تہِ گُتٕج۔ مگر تَمہِ ساتہٕ ٲس پاپُلیشَن کَم، یِم نہٕ اوپُن فیٖلڈٕس ٲسۍ، کھُلے کھُلے مٲدان، یِم ٲسۍ واریاہ یَلَے، تہٕ لُکَن ییٚتھَس خۄش گژھِ ہا، یوٗتاہ خۄش گژھِ ہا، تیوٗتاہ زٔمیٖن ٲسۍ ہٮ۪کان رٔٹِتھ، تہٕ یوٗتاہ تِم کَمٲیِتھ ہیٚکن، تیوٗتاہ ہیٚکن رٔٹِتھ۔ اَمہِ ساتہٕ یُس زَن اِنڈَسٹرٛیَل ریٚولیوٗشَن آو یوٗرپَس منٛز، یُس زَن یوٗرپَس منٛز اَمہِ ساتہٕ گورمٮ۪نٛٹ ٲس، اَتِچ سرکار یۄس زَن ٲس، تِمو کیٛاہ کٔر کٲم، تِمو لٲگۍ یِم اوپُن فیٖلڈٕس یِم زَن ٲسۍ لُکَن قبضَس تحت، تِمو لٲگۍ یِم اٮ۪نکرٛوچ کَرٕنۍ، یعنی کہِ واپَس نِنۍ۔ تِکیٛازِ تِمَن ٲس نہٕ آبٲدی تہِ بَڑے یَپٲرۍ، تِمَن ٲسۍ واریاہ واریاہ دفتر، اِنڈَسٹرٛیٖز آسہٕ ترٛاونہِ۔ اَمہِ خٲطرٕ گوٚو لُکَن نِش یہِ، گوٚو یِم زَن کَنٹرٛی سایڈ ٲسۍ، تِمَن نِش گوٚو زٔمیٖن کَم۔ وۄنۍ روٗدۍ کَمٕے یِمَن، لۄکٕٹۍ لۄکٕٹۍ لینٛڈ پٕلاٹٕس روٗدۍ یِمَن، اَڑٮ۪ن روٗد نہٕ کِہیٖنۍ۔ گوٚو یِہِنٛز اِنکَم گٔے شرٛنٛک، یِہِنٛز اِنکَم گٔے کَم، واریاہ کَم گٔے یِم۔ اوٚتام ٲسۍ یِم، یِم زَن یِم اوپُن فیٖلڈ ٲسۍ، اَتھ پٮ۪ٹھ ٲسۍ یِم ایٚگرِکَلچَر کَران، کرٛاپٕس کَران، فرٛوٗٹٕس وۄپداوان، کیٛاہ کَران ٲسۍ، یا کانٛہہ اوس کَران گرٛیزِنٛگ، کٲنٛسہِ ٲسۍ آسان کیٹٕل ریئرِنٛگ اوس کانٛہہ کَران، کٲشِر پٲٹھۍ اوس گُپَن رَچھان کانٛہہ، تہٕ سُہ اوس تٔتھۍ تِم رَچھان۔ وۄنۍ کٔرِکھ یِم اٮ۪نکرٛوچ یِم اوپُن فیٖلڈٕس تہٕ وۄنۍ گوٚو لُکَن زٔمیٖن کَم۔ ییٚلہِ زَن ہُم گوٚو، یِمَن روٗد نہٕ وۄنۍ تیوٗتاہ روزگار کِہیٖنۍ۔ اوٚتام ٲسۍ یِم، یُس زَن یہِ اوپُن فیٖلڈ اوس بوٚڑ یِمَن آسان قبضَس تحت، اوٚتام ٲسۍ یِم فیملی مٮ۪مبٲرٕس سٲری گژھان ایڈجسٹ أتھۍ منٛز، یِمَن اوس پَنُن روزگار میلان۔ وۄنۍ چھِ یِم کَمٕے کَمٕے لینٛڈ پٕلاٹٕس روٗدۍ لۄکٕٹۍ لۄکٕٹۍ، وۄنۍ چھِ یِم کَمٕے کَمٕے گژھان فیملی مٮ۪مبٲرسَن منٛز ایڈجسٹ۔ اگرے کُنہِ فیملی منٛز آسن 10 مٮ۪مبٲرٕس، تِم ٲسۍ اوٚتام دَہوَے گژھان ایڈجسٹ، ییٚلہِ زَن یِمَن زٔمیٖن گُتُل اوس۔ وۄنۍ ییٚلہِ یِمَن یہِ زٔمیٖن روٗد کَم، وۄنۍ چھِ یِم گژھان زٕ یا ترٛےٚ نفر اَتھ منٛز کٲم کَرنہِ، باقٕے چھِ روزان بے روزگارٕے۔ یِہوٚے وجہ چھُ یِم زَن یِم کَنٹرٛی سایڈ پیٖپٕل چھِ، یِم چھِ ہُہٕنٛز یہِ، یۄس زَن سۄ ڈِمانٛڈ چھِ آسان، یُس زَن تِہُنٛد، یِمَن آفر چھُ میلان مٔرچَنٹو طرفہٕ، یِم زَن ٹاوُنَس پٮ۪ٹھ چھِ یِوان، تہٕ اَسہِ سۭتۍ، تِم چھِکھ وَنان، "اَسہِ خٲطرٕ کٔرِو تُہۍ پرٛوڈیوٗس گُڈٕس"، تہٕ یِم چھِ ایٚکسیٚپٹ نِوان تہِ کٔرِتھ۔ وجہ چھُ گژھان اَتھ یِہوٚے۔ اَمہِ پَتہٕ کیٛاہ چھِ کٲم گژھان، یُس زَن یہِ مٔرچَنٛٹ چھُ آسان، ٹاونہٕ پٮ۪ٹھ چھُ یِوان، یہِ چھُ دِوان أمِس پیٖزَنٛٹ یُس زَن چھُ آسان، یہِ چھُ، نۄم پیٖزَنٛٹٕس چھِ سونٛچان، نہ سا، أسۍ ہٮ۪کو یہِ، یُس زَن اَسہِ زٔمیٖن کَم کینٛژھا روٗد وۄنۍ، اَمہِ سۭتۍ گٔے سٲنۍ اِکانمی شرٛنٛک، أسۍ ہٮ۪کو کٔرِتھ گامسٕے منٛز یہِ کٲم تہِ، مٔرچَنٛٹَن ہِنٛز کٲم تہِ، گُڈٕس تہِ ہٮ۪کو پرٛوڈیوٗس کٔرِتھ، أسۍ ہٮ۪کو پَنُن یہِ، یُس زَن یہِ کَم کینٛژھا زٔمیٖن روٗد، یہِ تہِ ہسا ہٮ۪کو أسۍ کَلٹِویٹ کٔرِتھ۔ گوٚو، یِم چھِ پنٛنِسٕے گامَس منٛز یہِ پرٛوڈَکشَن کَران، یِم گُڈٕس دِوان پرٛوڈیوٗس کٔرِتھ کَمَن؟ مٔرچَنٛٹَن، تاکہِ تِم چھِ پَتہٕ نِوان تِم مٔرچَنٛٹٕس تِم گُڈٕس کٕننہِ کوٚت؟ اِنٹَرنیشنَل مارکیٹَس منٛز۔ اَمہِ پَتہٕ چھِ یِم، یِم زَن یِم مٔرچَنٛٹٕس چھِ آسان، یِم چھِ آسان ٹاونَس منٛز روزان۔ یِم چھِ، فار ایٚگزامپٕل، ییٚتہِ چھِ ٹاوُن، ٹاوُن چھُ آسان بوٚڑُے پَہَن، اِسلیے دیُت مےٚ بوٚڑ ڈاٹ ییٚتھَس۔ ییٚتہِ چھِ وِلیجٕز چھِ آسان دوٗر دوٗر۔ فار ایٚگزامپٕل، یہِ کانٛہہ مٔرچَنٛٹ چھُ، یہِ مٔرچَنٛٹ چھُ اَنان، ییٚتہِ پٮ۪ٹھ چھُ یِوان، یہِ چھُ دِوان، یہِ چھُ وِلیج اَکھ، اور چھُ یہِ گژھان۔ اَتہِ چھُ یہِ کٲنٛسہِ گَرٕ وٲلِس یا پیٖزَنٹَس یا فارمَرَس چھُ دِوان یہِ کیٛاہ ایڈوانسَس منٛز لون۔ یہِ چھُ دِوان أمِس پونٛسہٕ، دَپان چھُس، مےٚ ہسا چھُ، یِم مٔرچَنٛٹ زَن آسہِ کَران ٹرٛیڈ کاٹَن کٕلاتھَس منٛز، یہِ چھُ أمِس دَپان، مےٚ ہسا چھُ کاٹَن کٕلاتھ ضوٚرَتھ، ییٖتیٛاہ پیٖسِز چھِ مےٚ ضوٚرَتھ، ییٖتیٛاہ گُڈٕس چھِ مےٚ ضوٚرَتھ کاٹنٕکۍ، ژٕ دِ سا مےٚ پرٛوڈیوٗس کٔرِتھ۔ یہِ چھُ أمِس رۄپیہِ دِوان یہِ مٔرچَنٛٹ تہٕ یہِ چھُ رَٹان یہِ۔ یہِ چھُ کَران کٲم، یِمَن رۄپیَن چھُ یہِ کٲم کَران، یہِ چھُ اَنان را میٹیٖریَل مٔلۍ۔ ییٚلہِ یہِ را میٹیٖریَل مٔلۍ چھُ اَنان، یہِ چھُ یہِ را کاٹَن، یَتھ زَن فارم چھِ أسۍ وَنان۔ یہِ چھُ سُپِن کَران۔ سُپِن گوٚو، یہِ چھُ کَتان یہِ۔ برونٛہہ کالہِ ٲسۍ فارم کَتان کٔشیٖرِ منٛز تہِ واریاہ، آز تہِ ما آسن کُنہِ کُنہِ جایہِ کَتان۔ اِندرٕ سۭتۍ ٲسۍ کَتان۔ یہِ اوس سُپِن کَران۔ ییٚلہِ سُپِن اوس کَران، یہِ مٔرچَنٛٹ اوس یِوان، أمِس اوس تَگان سُپنٕے یوت کَرُن، یہِ اوس کَتانٕے یوت۔ اَمہِ ساتہٕ اوس یہِ مٔرچَنٛٹ یِوان، یہِ اوس نِوان یہِ، یہِ اوس تُلان تہٕ یہِ اوس نِوان بیٚیِس نِش یَپٲرۍ، کیٛاہ، بیٚیِس گامَس منٛز یا بیٚیِس، اَمے گامہٕ کِس بیٚیِس نِش۔ یہِ کیٛاہ اوس کَران؟ یہِ اوس کَران کٲم، یہِ اوس ویٖو کَران یہِ۔ یہِ اوس یہِ کٕلاتھ ویٖو کَران، WEAVE۔ ویٖو گوٚو وونُن، یہِ کَپُر اوس یہِ وونان۔ یہِ اوس وونان۔ ییٚلہِ یہِ وونان اوس، مۄکلاوان اوس وونُن، یہِ مٔرچَنٛٹ اوس بیٚیہِ یِوان، یہِ اوس تُلان تہٕ یہِ اوس نِوان بیٚیِس نِش۔ ییٚلہِ یہِ کیٛاہ اوس کَران؟ یہِ اوس کَران ڈایِنٛگ۔ ڈایِنٛگ گوٚو، یہِ اوس اَتھ کَلَر دِوان۔ ییٚلہِ یہِ کَلَر اوس یہِ دِوان، اَمہِ پَتہٕ کیٛاہ کٲم ٲس یہِ گژھان؟ یہِ اوس نِوان واپَس یہِ کوٚت؟ یہِ مٔرچَنٛٹ اوس ٹاونہٕ پٮ۪ٹھ یِوان، یہِ اوس نِوان یہِ۔ اَتہِ اوس یہِ پیک کَران، اَتھ کِتھ کٲٹھۍ کیٛاہ آسہِ ہا، پرٛٮ۪س ما آسہِ ہا کَرُن، شاین ما آسہِ ہا کھالٕنۍ، کیٛاہ اوس یہِ تَمہِ خٲطرٕ کَران، کَم چیٖز اوس تَمہِ ساتہٕ استعمال کَران، یۄس أمِس ٹٮ۪کنالجی آسہِ ہا، تَمہِ سۭتۍ آسہِ ہے یہِ کَران تَمہِ ساتہٕ۔ گوٚو، اَتہِ اوس یہِ پیک گژھان یہِ کاٹَن کٕلاتھ۔ گوٚو، ییٚتھَس گوٚو یہِ فِنِش، یہِ اَمِچ کٲم گٔے ییٚتھَس فِنِش۔ فِنِش گوٚو، اَمِچ کٲم گٔے ختم ییٚتھَن۔ یہِ فاینَل گوٚو، یہِ بَنیو ییٚتھَس، یہِ گوٚو فِنِش۔ اَتھ چھِ وَنان فِنِشِنٛگ سٮ۪نٹَر۔ ٹاونَس یُس زَن چھُ، یِم بَنے فِنِشِنٛگ سٮ۪نٹَر۔ یِتھ کٔنۍ لَندَن بَنیو اَکھ، لَندَن چھُ اَکھ شہر اَکھ، تَمہِ ساتہٕ اوس یہِ بوٚڑ ٹاوُن، یہِ بَنیو اَکھ فِنِشِنٛگ سٮ۪نٹَر۔ کیٛاہ بَنیو؟ Finishing centre. گوٚو، اَمہِ سۭتۍ بَنے اَکھ رِلیشَن اَکھ، بَنے اَمہِ ساتہٕ اَتھ وقتَس منٛز، thus a close relationship developed between a countryside and a town. أکِس ٹاونَس تہٕ أکِس کَنٹرٛی سایڈَس منٛز بَنے اَکھ رِلیشَن۔ کیٛاہ رِلیشَن بَنے؟ Trade relation. اَمہِ سۭتۍ گٔے مٔرچَنٛٹٕس یِم زَن ٲسۍ، تِمو تہِ ہیوٚک اِنٹَرنیشنَل ٹرٛیڈ کٔرِتھ۔ بیٚیہِ یِم زَن پیٖزَنٹٕس ٲسۍ، تِمَن تہِ میلیو فٲیدٕ۔ تِہِنٛز یۄس اِنکَم ٲس شرٛنٛک گٔمٕژ اوٚتام، سۄ تہِ ہیٚژٕن وۄنۍ بَڑٕنۍ سۄ اِنکَم تہِ۔